हे रट। देवन। بس۔ हे, ई क्या भया? बस कमई किमई खाद, काश्तकरी छै نہٕ کرٕنۍ۔ کاشتکٲری نہٕ، نادٲنی چھم ترٛاوٕنۍ۔ میٚژِ ہٕنٛز پرکھٲے چھم کرنٲومٕژ۔ أزکہِ پٮ۪ٹھ یِژٕے کھاد بکار آسہِ، تِژٕے کھاد ترٛاو زٔمیٖنس۔ ہاں۔ کاشتکار باے، پننہِ میٚژِ ہُنٛد ٹیسٹ انناو پننِس ضلعس منٛز نزدیٖکی سویل ٹیسٹنگ لیبارٹری منٛز کرنٲوِتھ تہٕ مُقوی عنصرن، نمی تہٕ کُلٮ۪ن ہٕنٛز ترقی وٕچھِتھ رلاو ضروٗرت مُطٲبِق مُقوی عنصر تہٕ آب۔ یِن سلفر، زنک تہٕ بورون ہِوۍ مُقوی عنصر نظر انداز گژھن۔ کھاد تہٕ آرگینک کھاد مُنٲسِب طریٖقس منٛز استعمال کرنہٕ سۭتۍ بنٲوِو زٔمیٖن زرخیز، پٲداوٲریت بڑٲوِو، لاگت کٔرِو کم تہٕ مۄلُل بدیشی زرمبادلہٕ بچاونس منٛز کٔرِو مدد۔ تہٕ آ، تِمن کھادن دِیِو ترجیح یِم کم رفتار نائٹروجن فراہم کران چھِ، مثالے یوریا یتھ منرل آسہِ، تہٕ کٔرِو ؤتھرن پٮ۪ٹھ یوریاہُک چھِرکاو۔ ہے واہ، ژٕ چھُکھ بے شک سمجھدار بنیومُت۔ مزید زانکٲری خٲطرٕ کٔرِو ڈسٹرکٹ ایگریکلچر افسرس یا کسان کال سینٹر سۭتۍ رٲبطہٕ قٲیِم۔ السلام علیکم دوستو، پروگرام کرشی درشن ہیتھ چھُس بہٕ تُہُنٛد میزبان حاضر خدمت۔ تہہِ دِل سان تُہُنٛد خوش آمدید کران أزکِس پروگرامس منٛز۔ دوستو، أسۍ چھِ ییٚتہِ واریاہس رۄقبس پٮ۪ٹھ مُختٔلِف قٕسمٕچہِ سبزی وۄپداوان۔ تقریباً 40,000 ہیکٹیر رۄقبہٕ چھُ اَسہِ وٕنکیٚنس سبزین ہٕنٛدِس دٲیرس اندر۔ أسۍ چھِ سبزیو لرِ لوٚر بیٖنہٕ یا دالہٕ تہِ وۄپداوان، یِمن زن واریاہ منٛگ چھِ سانہِ کٔشیٖرِ منٛز، تِکیازِ بیٖنہِ چھُ وننہٕ یِوان غریٖب سُنٛد ماز، تہٕ اتھ چھُ رۄپیہِ 10 تہِ بازرس منٛز جان یِوان۔ جدیٖد ساینسی طور طریٖقس پٮ۪ٹھ کِتھ کٔنٮ۪تھ ہٮ۪کو أسۍ یِم بیٖنہٕ کاشت کٔرِتھ؟ ؤلِو ترٛاوو أتھۍ موضوعس پٮ۪ٹھ اکھ نظر پروگرام کِس دٔسلابسٕے منٛز۔ مُختٔلِف سبزین ہٕنٛدِ کاشتہٕ خٲطرٕ چھُ کٔشیٖرِ ہُنٛد ماحول سٮ۪ٹھٕے وَیوُن۔ بمے تِم ؤتھٕر دار سبزی ٲسۍتن یا مُلہٕ دار، مٮ۪وٕ دار سبزی ٲسۍتن۔ یِمو علاوٕ چھِ ییٚتہِ اَلہٕ، لٲر تہٕ ہٮ۪مبن ہٕنٛز کاشت تہِ بٔڑِس پیمانس پٮ۪ٹھ سپدان۔ خریٖف وافس منٛز چھِ ہٮ۪مبن ہٕنٛدۍ مُختٔلِف قٕسم کاشت کرنہٕ یِوان۔ یِمن اقسامن منٛز چھِ ماسٹر بیٖن، فرینچ بیٖن تہٕ پینسل بیٖن شٲمِل۔ یِم سٲری قٕسم چھِ خاص پٲٹھۍ سبزی رٔنٛگۍ استعمال کرنہٕ یِوان۔ ہٮ۪مبن ہٕنٛدۍ کاشت خٲطرٕ چھُ سُہ زٔمیٖن مُنٲسِب تہٕ وَیوُن آسان، یُس سیٚکیُل آسہِ تہٕ اَتھ منٛز آسہِ نہٕ آب جمع روزان۔ ہٮ۪مبن ہٕنٛدِ کاشتہٕ باپتھ چھُ زٔمیٖن تیار کرنہٕ وِزِ ییٚمہِ کتھِ ہُنٛد خاص خیال تھاوُن زِ زٔمیٖن گژھِ دۄیہِ ترٛیٚیہِ پھِرِ زبر پٲٹھۍ واینہٕ یِنۍ۔ زٕ ترٛےٚ پھِر دِنہٕ سۭتۍ اَمہِ منٛز ژۄکیر نٮ۪بر نیران تہٕ پتہٕ زرعی یونیورسٹی طرفہٕ سُفٲرِش کرنہٕ آمتہِ شیڈول مُطٲبِق اَتھ زٔمیٖنہِ منٛز گرٕ پاہ کیو مصنوعی کھاد پوٗرٕ پٲٹھۍ رلاونہٕ یِنۍ۔ مٲہرن ہُنٛد ونُن چھُ، یتھ زٔمیٖنہِ منٛز ہٮ۪مبن ہٕنٛز کاشت کرٕنۍ آسہِ، تتھ منٛز گژھِ 1 کوینٹل پٮ۪ٹھٕ 1.25 کوینٹل گرٕ پاہ فی کنال زٔمیٖن رۄقبس منٛز ترٛاونہٕ یِنۍ۔ اتھ سۭتۍ سۭتۍ گژھِ یوریا کھاد الہٕ پلہٕ 2 کِلوٗ، DAP 6 کِلوٗ 600 گرام تہٕ پوٹیش کھاد لگ بگ 5 کِلوٗ فی کنال حساب زٔمیٖنس منٛز پوٗرٕ پٲٹھۍ رلاونہٕ یِنۍ۔ بیول وونہٕ وِزِ گژھِ اتھ دوا ملہم ضروٗر کرنہٕ یُن، یُتھ یِم ہٮ۪مبہٕ مُختٔلِف بٮ۪ماریو نِش محفوٗظ روزن۔ مٲہرن ہُنٛد ونُن چھُ زِ ہٮ۪مبہٕ کاشت کرنہٕ خٲطرٕ چھِ 4 کِلوٗ پٮ۪ٹھ 5 کِلوٗ بیول اکہِ زٔمیٖن کنال باپتھ کٲفی تہٕ وسط اپریل پٮ۪ٹھٕ جوٗن رٮ۪تہٕ کِس ٲخرس تام چھُ امہِ خٲطرٕ وونُک موزوٗن وق۔ بیول وونہٕ وِزِ چھِ بیٲلۍ پھٔلِس پٮ۪ٹھ بیٲلۍ پھٔلِس تام الہٕ پلہٕ 4 آنچہِ تہٕ لٲنہِ پٮ۪ٹھٕ لٲنہِ تام 12 آنچہِ دوٗرٮ۪ر تھاوُن ضروٗری، ییٚمہِ سۭتۍ پگاہ اتھ فصلس کاڈ کڑنس موقعہٕ یی تہٕ یہِ ہیٚکہِ زٔمیٖنہِ منٛز ضروٗری غذا حٲصِل کٔرِتھ، ییٚمہِ کِنۍ اسہِ بھرپوٗر پٲداوار حٲصِل سپدِتھ پننہِ محنت مشقتُک ہُر تہِ میلہِ۔ ضروٗرت چھےٚ أسۍ کرو پنُن تجرُبہٕ زیرِ نظر تھٲوِتھ مٲہرانہٕ مشورن پٮ۪ٹھ عمل۔ تہٕ یِہوٚے چھُ وق ییٚلہِ گھریلوٗ کیو تجٲرتی سطحس پٮ۪ٹھ ہٮ۪مبن ہٕنٛز کاشت کرنہٕ چھِ یِوان۔ اسہِ پزِ وقتس پٮ۪ٹھ یِمن ہٮ۪مبن ہٕنٛز کاشت کٔرِتھ ہُر تہٕ ژوٚر پٲداوار حٲصِل کرُن، تِکیازِ اسہِ چھُ پتہٕ امہِ خٲطرٕ بازر دٔستیاب۔ ییٚلہِ یہِ پٲداوار معیٲری آسہِ تہٕ وقتس پٮ۪ٹھ خریٖدارس تام واتہِ، اتھ یی زبر مۄل، ییٚمہِ سۭتۍ یِمن ہٮ۪مبن ہٕنٛدِس کاشتس سۭتۍ وابستہٕ کُملٮ۪ن روزگار میلہِ تہٕ تِہنٛز معٲشی حالاتہِ منٛز یی مزید سُدھار۔ دوستو، پروگرام کرشی درشن چھُ جٲری۔ گۄڈٕ چھُ پیش یہِ زانکٲری وقفہٕ۔ کیٛاہ کرٕ؟ آ، بہٕ کرٕ یی۔ آ، اہن سا۔ اچھا، بہٕ درٛاس۔ اچھا، آ، ٹھیٖک چھُ۔ آ، ٹھیٖک چھُ۔ آ۔ کس سۭتۍ ٲسِو اسان اسان کتھ کران؟ کسان کال سینٹر۔ مٲہرس نِش اوسُس زمیٖندٲری مُتعلق صلاح مشورٕ رٹان۔ صُبحن تہِ، راتس تہِ؟ کسان کال سینٹر چھُ صُبحچہِ 6 پٮ۪ٹھٕ رٲژ ہٕنٛزن 10 بجن تام یَلہٕ روزان۔ آتھوارِ تہِ؟ اہن بی، ؤریس 365 دۄہ یَلہٕ روزان۔ تہٕ فونٕچ ییٖژاہ بِل کُس بَرِ؟ ہتے کسان کال سینٹرٕچ خدمت چھےٚ مُفت۔ مگر ژٕ کیٛازِ چھکھ یہِ سورُے کینٛہہ پرٛژھان؟ مےٚ باسیو بدلے کیٛاہ تام۔ کاشتکار بٲے کٔرِن زمیٖندٲری مُتعلق مسلن ہُنٛد پننہِ زبٲنۍ منٛز فی الفور چارٕ کرنہٕ خٲطرٕ درست بھارتس منٛز کُنہِ تہِ فون پٮ۪ٹھ قومی ہیلپ لاین نمبر 1800-180-1551 پٮ۪ٹھ رٲبطہٕ قٲیِم۔ کاشتکارن ہُنٛد دوست، کسان کال سینٹر۔ ناظریٖن، وقفہٕ برونٛٹھ ٲسۍ أسۍ کتھ کران بیٖنن ہٕنٛز، دالن ہٕنٛز۔ چوٗنٛکہِ اکھ اہم دال چھِ ییٚتہِ، سُہ گوٚو مٹر۔ یہِ چھُ یِوان ربیعس منٛز وونہٕ تہٕ وٕنکیٚنس چھُ مٹر تیار، بازرس منٛز چھُ کٕننہٕ تہِ یِوان۔ اتھ چھُ واریاہ فٲیدٕ۔ اتھ چھُ کیش کرٛاپ وننہٕ یِوان، یعنی اگر اسہِ مٹر آسہِ گرس منٛز وۄپدومُت، اسہِ ہٮ۪کن رۄپیہِ 10 آرام سان بازرس منٛز یِتھ۔ چوٗنٛکہِ ییٚتہِ چھِ واریاہ لُکھ یِم زن امہِ کِس کارس سۭتۍ وابستہٕ چھِ۔ حالٕے گٔے أسۍ ارشاد احمد ڈار صٲبس نِش، یُس زن پُتلی باغ پانپرٕ روزان چھُ۔ یہِ چھُ یِہوٚے زیادٕ پہنتھ مٹر وۄپداوان پننِس کھہس منٛز۔ أمۍ سٕنٛدۍ تاثرات کیٛاہ چھِ اتھ مٹرس مُتعلق تہٕ کاشتکٲری مُتعلق، ؤلِو تہِ زانو أمنٕے نِش۔ بہٕ چھُس أکِس زٔمیٖندار فیملی سۭتۍ بِلانٛگ کران حظ۔ اَسہِ چھِ قریٖباً حظ پانَس مےٚ 30-40 کنال زٔمیٖن حظ۔ اَسہِ چھُ وٕنکیٚس لوٚگمُت گرِ حظ 10 کنالن مٹر حظ۔ أسۍ چھِ یَپٲرۍ سورُے گام سبزی کران حظ، سبزی کٲمٕے کران۔ اگر کُل گامَس پٮ۪ٹھ نظر ترٛاوو حظ، تقریٖباً چھِ گامَن یِہُس 300 کنالن پٮ۪ٹھ حظ مُشتمِل یہِ مٹر حظ وۄپدومُت۔ تہٕ وٕنکیٚن چھِ بِلکُل اَتھ ہارویسٹِنٛگ سیٖزن حظ چلان، تہٕ تُہۍ چھِو وٕچھان تہِ کہِ لُکھ چھِ مصروٗف وٕنکیٚن ہارویسٹِنٛگ منٛز حظ۔ أرکل پانہٕ اوٚن اَسہِ اوباما، PB 98 لوگ اَسہِ، واریاہ ویرایٹی حظ لاجہِ یَتھ منٛز۔ تہٕ ماشاء اللہ سارے ویرایٹی حظ چھِ کامیاب یَتھ زٔمیٖنَس منٛز حظ۔ بیٚیہِ تَمہِ مٔزیٖد چھِ یہِ زٔمیٖن آلریڈی حظ فرٹایل لینڈ، یہِ چھِ پرٛٮ۪تھ کُنہِ فصلَس حظ سپورٹ کران حظ زٔمیٖن۔ یہِ مٹر وۄپداونَس سۭتۍ چھِ آلریڈی زٔمیٖنَس حظ نایٹروجن کیٛاہ سا یہِ سپورٹ دِوان حظ۔ أسۍ چھِنہٕ پَتہٕ یوٗریا کھاد یا باقٕے کانٛہہ کھاد حظ یَتھ چھَکان کِہیٖنۍ، أسۍ چھِ گَرٕ پٲٹھۍ چھَکان ییٚتہِ۔ کیٛازِکہِ اَسہِ چھِ گَرَن منٛز حظ چِو چاروٲے چھِ اَسہِ موٗجوٗد گَرَن منٛز، أسۍ چھِ گَرٕ پَہہ یَتھ استعمال کران تہٕ تَمہِ کِنۍ چھِ سٲنۍ پرٛوڈکشن واریاہ زیادٕ یِوان۔ اگر کُل کٔشیٖرِ پٮ۪ٹھ نظر ترٛاوو کہِ سارنٕے ہٕنٛدِ کھۄتہٕ زیادٕ پرٛوڈکشن چھِ سٲنِسٕے گامَس منٛز نیران۔ وٕنیُک تامَتھ یُس 1 کرور تہٕ 2 لَچھ رۄپیہِ وٕنیُک تامَتھ یَتھ پرٛوڈکشن درٛاے حظ، تہٕ وٕنکیٚن چھِ لُکھ بِلکُل مصروٗف پرٛوڈکشن سۭتی۔ تہٕ پرٛٮ۪تھ دۄہ شامَس حظ چھِ یِوان 15 ٹُو 20 باپٲرۍ حظ یوٚتُے اَسہِ یہِ مٹر أکیٛاہ نِنہِ۔ أسۍ حظ چھِ تُلان 25 ٹُو 20، تہٕ اَسہِ حظ کُن مٹر گۄڈٕنٮ۪تھ 40 ٹُو 50 رۄپیہِ، پَتہٕ کُن 30 ٹُو 40 رۄپیہِ، پَتہٕ کُن 35 ٹُو 40 رۄپیہِ۔ وٕنکیٚنَس حظ 25 رۄپیہِ ریٹ چلان، 23 ٹُو 25 رۄپیہِ حظ۔ شُکر اللہ تعالیٰ ہَس کُن، اَسہِ حظ چھِ ریٹ تہِ واریاہ اَصٕل یِوان کہِ بیٚیہِ چھُ یہِ فصل حظ اَسہِ یورَے برونٛٹھٕے سَپدان تیار حظ۔ أسۍ چھِ ہر کانٛہہ سبزی ییٚتہِ چھِ برونٛٹھٕے کران، أسۍ ہر کانٛہہ سبزی چھِ أسۍ وۄپداوان، برونٛٹھٕے چھِ بیٚیہِ تیار تہِ حظ گژھان۔ پوٗرٕ کٔشیٖرِ منٛز ییٚلہِ نظر ترٛاوو کہِ یہِ چھُ پانپرُک اکھ ایریا پتل باغ حظ، یَتھ منٛز چھِ ہر کانٛہہ سبزی أسۍ برونٛٹھٕے باقین ایریاہن ہٕنٛدِ کھۄتہٕ تیار گژھان، تہٕ اَسہِ چھِ ماشاء اللہ ریٹ تہِ حظ اَصٕل یِوان، کیونکہِ ایگریکلچر آو اَسہِ وٕنیُک تامَتھ سپورٹ کران، کیٛازِکہِ أسۍ ٲسۍ گۄڈٕنٮ۪تھ لاگان یہِ 5-10 کنالن، پانٛژھ شےٚ گرٕ ٲسۍ لاگان حظ۔ ییٚلہِ حظ یہِ نٮ۪بر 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 گٔے کَتھ، پھٔہلے پوٗرٕ گامن حظ لوٚگ۔ یہِ حظ چھُ مےٚ پانہٕ حظ پٔٹِکیوٗلرلی 2.5 لَچھَن حظ سیٖڈ دیُتمُت، کیٛازِکہِ مےٚ بوٚر سُہ ییٚمہِ موٗجوٗب کہِ وَزُم حظ کہِ مےٚ دوٚپ نِیِن زٔمیٖندار، تاکہِ یِم گژھن یہِ فصل، یُس اَسہِ سبزی فصل پیٖز چھِ، یِم گژھن یِم ہیوٗج کانٹِٹی منٛز وۄپداوٕنۍ۔ 1 کرور تہٕ 2 لَچھ رۄپیہِ چھِ وٕنکیٚنَس حظ وٕنیُک تامَتھ اَسہِ یہِ ہسا یہِ پرٛوڈکشن حظ کٕنمٕژ کہِ أسۍ چھِ اللہ تعالیٰ ہَس کُن لاکھ لاکھ شُکُر۔ تہٕ اِنشاء اللہ اَسہِ چھِ اُمید حظ کہِ برونٛٹھ کُن وۄپداوان یہِ اَمہِ کھۄتہٕ زیادٕ حظ أسۍ۔ زیادٕ زیادٕ کَرو أسۍ یہِ برونٛٹھ کُن حظ یہِ۔ کیٛازِکہِ یَتھ چھِ سٲری، بیٚیہِ چھِ بیٛاکھ خۄش قسمتی کہِ یُس زَن ییٚتیُک یوٗتھ حظ چھُ پَتل باغ، یہِ چھُ اَتھ سۭتۍ اٮ۪نگیج حظ۔ أمِس چھِ واریاہ زیادٕ دِلچسپی حظ اَتھ سۭتۍ۔ پرٛٮ۪تھ کانٛہہ اَکھ گَرٕ وول حظ چھُ شامَس ژانان پانَس سۭتۍ 15 ٹُو 20 ساس، 20 ساس ٹُو 25 ساس پانَس سۭتۍ اَندَر حظ گَرٕ اِنکَم حظ۔ ییٚمہِ کھۄتہٕ بٔڑ اِنکَم چھَنہٕ اَسہِ وٕنکیٚس باسان کِہیٖنۍ نہٕ۔ کیٛازِکہِ اَسہِ چھِ کۄنٛگ تہِ، اَسہِ چھِ وٕنکیٚنَس حظ کۄنٛگَس نِش مایوٗس حظ۔ مگر یُس اَسہِ یہِ سبزی فیٖلڈ چھِ، یَتھ نِش چھِ أسۍ واریاہ زیادٕ خۄش۔ اَسہِ کۭژاہ خوشی چھِ وٕنکیٚنَس کہِ أسۍ ہٮ۪کو نہٕ اِظہارٕے کٔرِتھ حظ۔ أسۍ چھِ شُکُر اللہ تعالیٰ ہَس کُن، مطلب، أسۍ چھِنہ، أسۍ کَتہِ اَنو سۄ زبان کہِ اللہ تعالیٰ ہَس کَرو أسۍ شُکُر کہِ تٔمۍ دِژ ییٖژاہ اَصٕل پرٛوڈکشن، یوٗتاہ اَصٕل فصل چھِ اَسہِ نیران۔ شُکُر اللہ تعالیٰ ہَس کُن، شُکُر اللہ تعالیٰ ہَس کُن۔ بیٚیہِ شُکُر تِمن ہُنٛد ڈِپارٹمنٹ، چاہے سُہ ایگریکلچر ڈِپارٹمنٹ چھُ، شُکاسٹ چھُ، تِم چھِ اَسہِ وِزِ وِزِ یِوان گایِڈ لاین کران، یِتھ کٔنۍ وۄپدٲیِو، ہُہ کٔرِو، یہِ کٔرِو۔ مطلب، بیٚیہِ چھِنہٕ اَسہِ کٕہٕنۍ تہِ، أسۍ یَتھ سٲنِس مٹرَس، اَسہِ چھِنہٕ بیٚیہِ اَتھ کٕہٕنۍ تہِ، مطلب، ہُہ سپرے کران، کانٛہہ دوا چھِنہٕ أسۍ یَتھ کران، کٕہٕنۍ چیٖزٕے نہٕ، نہ چھِ اَتھ کانٛہہ سایڈ اِفیکٹ آسان اَتھ سٲنِس مٹرَس، نہ چھِ اَتھ کانٛہہ ڈِزیٖز لگان، بالکل پیور حظ گرٛیٖن مٹر چھِ حظ ییٚتہِ آسان، بالکل گرٛیٖن حظ۔ یُس زَن ژٕ پوٗرٕ کٔشیٖرِ منٛز کُنے جایہِ وٕچھکھ، سُہ وٕچھکھ ژٕ یَتھ پَتل گامَس منٛز حظ۔ یہِ چھُ گژھان ییٚتہِ پٮ۪ٹھ دہلی، بٮ۪نٛگلور، باقیَن سٹیٹَن۔ سٹیٹن منٛز تہِ چھِ ییٚتِکۍ مٹر حظ گژھان کہِ تیوٗت چھِ ییٚتہِ کِس مٹرس حظ ڈِمانڈ۔ یہِ چھُ مٔدُر اکھ مٹر حظ، کیٛاہ وَنَے بہٕ حظ۔ وٕچھ حظ، اگر أسۍ پرسٕچ کتھ کرو، 2018چ، 2018 منٛز آو 1 کرور تہٕ 31 لچھ رۄپیہِ حظ ٹوٹل، یُس مےٚ نِش چھُ یعنی کہِ رِکارڈ حظ۔ وُنیُک تامَتھ یُس رِکارڈ کڑنہٕ آو، باپارِ نِش چھُس بہٕ پٔر ڈے شامَس حظ یہِ ہسا یہِ رَٹان حظ ڈِٹیل۔ وُنیُک تامَتھ کُن 1 کرور تہٕ 2 لَچھ رۄپیہِ کُن حظ وُنیُک تام۔ بیٚیہِ چھِ وُنہِ لُکھ ہارویسٹِنٛگٕے کران، یعنی کہِ پرسہٕ کھۄتہٕ گوٚو یہِ دُگنا، یہِ بڑیو پرسہٕ کھۄتہٕ حظ۔ یعنی کہِ اَسہِ حظ وٕچھ حظ، اَسہِ چھِ یُس ڈِپارٹمنٹ مہربٲنی ایگریکلچر ڈِپارٹمنٹ سکاسٹٕچ کہِ اَسہِ اوس نومبر پٮ۪ٹھ گژھان زٔمیٖن حظ بیکار، أسۍ ٲسۍ نہٕ اَتھ کٕہٕنۍ چیٖز تہِ وۄپداوان۔ وٕنکیٚن اگر ژٕ وٕچھکھ نومبرس منٛز، أسۍ چھِ لگان یَتھ گارلِک، یعنی کہِ رُہُن، اونین، یعنی کہِ گنڈٕ، أسۍ چھِ پالک کران، أسۍ چھِ پیٖس کران، أسۍ چھِ ہاکھ کران، یعنی کہِ أسۍ چھِ پننِس ؤریَس منٛز یَتھ ژور فصل ہٮ۪وان حظ پوٗرٕ ؤریَس اندر یَتھ زٔمیٖنَس منٛز حظ۔ اگر پیڈی تہِ کرِ کانٛہہ، پیڈی تہِ، اگر تِلہٕ گۄگُل وَوِ کانٛہہ، تِلہٕ گۄگُل تہِ چھُس، گاسہٕ تہِ چھُس، یہِ ہسا یہِ مٹر تہِ چھِ، ہاکھ تہِ چھِ، گارلِک چھِ، اونین چھِ، یہِ ہسا یہِ مرژٕوانٛگن چھِ، یہِ ہسا یہِ بروکلی چھِ نٔو اکھ اِنٹرڈیوٗس سبزی کٔر سکاسٹ اینڈ ڈِپارٹمنٹ ایگریکلچر، سۄ تہِ چھِ وٕنکیٚنس 2-3 کنالن پٮ۪ٹھ لگٲیِتھ۔ یعنی کہِ أسۍ چھِ پرٛٮ۪تھ کانٛہہ ویرایٹی یۄس چھِ ایگریکلچر ڈِپارٹمنٹ، سۄ چھِ أسۍ وۄپداوان۔ ؤریَس منٛز اَکے لَٹہِ نہٕ کینٛہہ، ژورِ لَٹہِ چھِ أسۍ وۄنۍ وۄپداوان حظ سُہ۔ تیٖژاہ چھِ یہِ فرٹایل لینڈ، تیوٗتاہ چھُ ایریا گرم حظ۔ یعنی کہِ اَسہِ چھِ اِنکم زبردست حظ اَمہِ سۭتۍ۔ فیٖلڈَس منٛز چھِنہٕ حظ گژھان، أسۍ چھِ اَتٮ۪ن مٹر حظ ٹوٗکرِ منٛز تُلان، پَتہٕ چھِ أسۍ یہِ بیٚیہِ چھِ أسۍ پَتھر ترٛاوان، أسۍ چھِ بِلکُل حظ گرٛیڈِنٛگ کران، یعنی کہِ گرٛیڈ 1 چھِ أسۍ بَران حظ پَتہٕ ترٛوڈٕ منٛز حظ، تَمہِ پَتہٕ چھِ أسۍ یہِ کٕنان حظ۔ یعنی کہِ کُلَس پٮ۪ٹھ وَنو یِہوٚے کَتھ کہِ أسۍ گٔے سٹینڈ۔ اَمہِ مٹرٕچ کَتھ اگر أسۍ گٔے سٹینڈ، کیٛازِکہِ وُنیُک تام یُس مےٚ لوگمُت چھُ حظ گَرِ پانَس 10 ٹُو 15 کنال رۄپیہِ، لگ بگ 1.5 لَچھ رۄپیہِ حظ گوٚو مےٚ کرٛاس حظ۔ مطلب تُہۍ وٕچھِو کہِ أسۍ کۭتیاہ سٹینڈ گٔے، زٔمیٖندار حظ گٔے سٹینڈ۔ أسۍ چھِ پرٛٮ۪تھ کانٛہہ زٔمیٖندار، بہٕ یوت نہٕ کانٛہہ، پرٛٮ۪تھ کانٛہہ زٔمیٖندار چھُ خۄش۔ سیٖڈ یُس تہِ یِمن مےٚ دیُت نہ، چاہے سُہ ڈِپارٹمنٹ یا مےٚ تہِ دیُت پانہٕ پٔٹِکیوٗلرلی، بہٕ اوسُس سیٖڈ حظ کٕنان تہِ۔ مطلب واریاہ اَصٕل سیٖڈ درٛاو۔ سیٖڈَس چھَنہٕ کٕہٕنۍ تہِ، یہِ ہسا یہِ، تَتھ چھَنہٕ کٕہٕنۍ تہِ شِکایت۔ سیٖڈ چھُ واریاہ اَصٕل، پرٛوڈَکشَن تہِ چھُ واریاہ اَصٕل۔ پَرسُک کھۄتہٕ گٔے واریاہ اَصٕل اِنکَم زیادٕ، پَرسُک کھۄتہٕ گٔے پرٛوڈَکشَن تہِ گُتُلۍ، پونٛسہٕ تہِ آو گامَس گُتُل، تہٕ اِنشاء اللہ رحمان أسۍ بَڑاوون یہِ برونٛٹھ کُن حظ۔ اماں، کھانا دے دو نا۔ صبر کر گولو، ابھی دال نہیں گلی ہے۔ تو فکر نہ کر گولو کی اماں، اب کی بار اپنی دال خوب گلے گی۔ کیا مطلب جی؟ اب کی بار NFSM کے تحت دال کی پیداوار کو بڑھانے کے طریقوں کو دکھانے کے لیے دیش میں 1000 چھیتر چنے گئے ہیں، جس میں ہمارا علاقہ بھی آ گیا ہے۔ پر اس سے ہمیں کیا فائدہ؟ ہمیں 5 ایکڑ کھیتی کے لیے کھاد اور کیٹناشک کے علاوہ بڑھیا بیجوں کی ایک منی کٹ بھی ملے گی۔ اتنی دال کا کریں گے کیا جی؟ ارے بھاگوان، سرکار نے دلہن کا سمرتھن مولیہ بھی خوب بڑھا دیا ہے اور ان کی خرید کا بھی پورا انتظام کر لیا ہے۔ اس سے آمدنی بڑھے گی اور پھر ہمارا گولو اچھے اسکول میں جا کر کے کرشی ویگیانک بنے گا۔ ہاں۔ ناظریٖن، وٕنکیٚنَس چھِ ییٚتہِ واریاہَس رۄقبَس پٮ۪ٹھ أسۍ مُختٔلِف قٕسمٕچہِ سبزی وۄپداوان۔ چوٗنٛکہِ تۄہہِ چھِ پَتہٕے، سبزیَن ہٕنٛز اہمیت چھِ دۄہ کھۄتہٕ دۄہ بَڑان، تِکیٛازِ وٕنکیٚنَس چھِ اکثر لُکھ چاہان کہِ تِم گژھن پننِس دۄہ دِش کِس کھٮ۪نَس منٛز سبزیَن ہُنٛد واریاہ مقدار استعمال کرٕنۍ۔ چوٗنٛکہِ وننہٕ تہِ چھُ یِوان کہِ یُتھ أسۍ زیادٕ پہن سبزی کھٮ۪مو، تیُتھ روزِ سون صحت بہتر۔ چوٗنٛکہِ أسۍ چھِ وٕچھان وٕنکیٚنَس یۄس زَن اَسہِ کھہَن منٛز سبزی چھِ لگٲومٕژ، چاہے سُہ ہاکھ چھُ، پالک چھِ یا باقٕے سبزی چھِ، یِمن چھِ سیٚے لگان، یِمن چھِ کیٚمۍ لگان، ییٚمہِ سۭتۍ زَن یور یہِ سبزی کاشت کرن وول واریاہ بد دِل چھُ گژھان۔ چوٗنٛکہِ کیٛاہ وجہ چھُ، یِم کیٚمۍ کرٛوٗل کِتھ کٔنۍ چھِ لگان، کم کم چھِ لگان تہٕ یِہُنٛد تدارُک کِتھ کٔنٮ۪تھ کرو؟ ڈاکٹر اسما شیروانی چھِ اسسٹنٹ پروفیسر سکاسٹ شالیمار، یِمے چھِ امہِ کتھِ ہٕنٛز باوتھ کران پروگرام کِس یتھ سیگمنٹس منٛز۔ وٕنکیٚن چھِ اَسہِ وۄنۍ یُس نِہٲلۍ اَسہِ لاگٕنۍ چھِ، تَتھ منٛز چھِ یِوان اَسہِ سٲری، رُوانٛگَن یِن، وانٛگَن یِن، مَرژٕوانٛگَن یِن، ہاکھ یِیہِ، یِم سارے نِہٲلۍ یِم أسۍ لاگو، تَمیُک وَنہٕ بہٕ تۄہہِ تَتھ پٮ۪ٹھ کٕم کٕم کیٚمۍ لَگَن اَسہِ تہٕ تَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ تھاوُن احتیاط۔ گۄڈٕنٮ۪تھ ییٚلہِ أسۍ نِہٲلۍ سِلیکٹ کَرو، اگر أسۍ سارنٕے کیٚمٮ۪ن خٲطرٕ وَنہٕ بہٕ، اگر أسۍ گۄڈٕنٮ۪تھٕے نِہٲلۍ لاگو میسٕے منٛز، واریاہ بٮ۪مارِ چھِ تِمہٕ، یَتھ أسۍ وَنان چھِ أرلی سویِنٛگ چھِ أسۍ وَنان، واریاہ بٮ۪مارِ چھِ تِم یِم تَمہِ سۭتۍ بَچان چھِ، واریاہ کیٚمۍ وَنہٕ بہٕ اَتھ، یِم اَمہِ سۭتۍ بَچان چھِ۔ گۄڈٕنیُک یُس اَسہِ نِہٲلۍ لٲج، گۄڈٕنیُک یُس اَسہِ دٔرٕز یَتھ وَنان چھِ، کَٹ ؤرٕم، سُہ چھُ تَمہِ سۭتۍ گژھان، اگر أسۍ أرلی سویِنٛگ کَرو، گۄڈٕنٮ۪تھٕے لاگو نِہٲلۍ، جوٗنَس منٛز نہٕ کینٛہہ، میسٕے منٛز لاگو، تَمہِ سۭتۍ چھُ اَسہِ سُہ بَچان، سُہ نِہٲلۍ کَٹ ؤرمہٕ نِش۔ کیٛازِکہِ پَتہٕ، کیٛازِکہِ یُس یہِ کَٹ ؤرم چھُ یِوان، یہِ چھُ اَسہِ یِوان مے اینڈِنٛگ پٮ۪ٹھ۔ وۄنۍ اگر اَسہِ لٲج یہِ نِہٲلۍ، سارنٕے نِہٲلٮ۪ن ہُنٛد چھَس بہٕ وَنان، اگر اَسہِ یہِ نِہٲلۍ لٲج، اَمہِ پَتہٕ اوس اَسہِ دٔرزِ ہُنٛد ڈیمیج، سُہ کِتھ پٲٹھۍ وٕچھو أسۍ؟ یِم کُلۍ آسَن، یِم آسَن ژھیٚنمٕتۍ پٮ۪ٹھ کَنی، زٔمیٖن ہیوٚر آسَن یِم کَٹ گٔمٕتۍ۔ زٕ زٕ ترٛےٚ ترٛےٚ، اگرے تۄہہِ وٕچھِو ڈایگنلی یا لٲنہِ منٛز زٕ زٕ ترٛےٚ ترٛےٚ کُلۍ آسن ژھیٚنمٕتۍ، تَمہِ وِزٮ۪ن چھُ تۄہہِ کَرٕنۍ کٲم، تَمہِ وِزٮ۪ن چھُ تۄہہِ گۄڈٕنٮ۪تھ زٔمیٖن کھنُن۔ گۄڈٕنٮ۪تھ ییٚلہِ تُہۍ نِہٲلۍ لٲگِو، گۄڈٕ چھُ تۄہہِ زٔمیٖن کھنُن، تَتھ تاپھ دیُن اکھ زٕ دۄہ۔ یِم اَمِکۍ ریسٹِنٛگ سٹیجِز چھِ آسان، یِم وَنٛدَس زٔمیٖنَس منٛز روزان چھِ اَمِکۍ سٹیج، تِم گژھن ایکسپوز، تِمَن کھٮ۪ن جانوَر یا تِم گژھن تاپہٕ سۭتۍ ڈیسٹرٛاے۔ دوٚیِم چیٖز چھُ، وۄنۍ اگر اَسہِ کھوٚن زٔمیٖن، اَمہِ پَتہٕ چھُ تۄہہِ اَتھ کاربوفیوران چھُ یِوان، یہِ چھُ یِوان اَسہِ 32.5 کِلوٗ چھُ اَسہِ یہِ ہیٚکٹیرَس چھَکُن اَسہِ۔ تَمہِ پَتہٕ دیُت اَسہِ بیٚیہِ پھیُر اَتھ، تَمہِ پَتہٕ یُس دوٚیِم دۄہ یی، لٲج اَسہِ نِہٲلۍ۔ تَمہِ سۭتۍ یِم اَمِکۍ دٔرزِ ہٕنٛدۍ یِم آسَن کیٚمۍ یا ریسٹِنٛگ سٹیج آسَن، تِم گژھن اَمہِ سۭتۍ ٹھیٖک تہٕ اَسہِ بَچہِ نِہٲلۍ۔ اَمہِ پَتہٕ وَنہٕ بہٕ تۄہہِ، مۄکلیو یہِ اَمیُک۔ اَمہِ پَتہٕ اگر اَسہِ یِم باقٕے پیسٹ چھِ لَگان یا أسۍ، سبزی گٔے بٔڑ بٔڑ، اَسہِ چھِ لَگان سیٚیہِ یا سفید کیٚمۍ چھِ لَگان، وایِٹ فلاے یا تھرٛپ چھِ لَگان۔ یِمَن آسہِ سارنٕے باغ والٮ۪ن آسہِ پَتہ، یِم بٮ۪مارِ چھِ اَسہِ لَگان۔ یِمو خٲطرٕ کیٛاہ چھُ اَسہِ کَرُن؟ اگر اَسہِ زیادٕ اوس، اگر زیادٕ پاپُلیشن گٔے، تیٚلہِ چھِ اَسہِ مینیجمنٹَس گژھُن۔ اگر أسۍ کَم ٲس سیٚیہِ، گَرِ چھِ أسۍ سَگ دِوٲنی، اَسہِ چھُ ہٕکہٕ سَگ دیُن۔ اَمہِ سۭتۍ چھِ یِم واش آف گژھان، یِم چھِ بۄن گژھان، ایفِڈس آسان اَسہِ یا وایِٹ فلاے آسہِ اَسہِ، یِم وَسہِ سیٚیہِ وَسہِ بۄن تہٕ گژھِ مینیج۔ بیٚیہِ چھِ اَسہِ ٹرٛیپٕس یِوان، سٹِکی ٹرٛیپ چھِ بازرَس منٛز یِوان، تِمَن چھِ أسۍ وَنان یَلو سٹِکی ٹرٛیپٕس۔ تِم چھِ یِوان بازرَس منٛز اَسہِ، تِم چھِ اَسہِ لاگٕنۍ باغَس منٛز ترٛےٚ ژور اگر أسۍ لگاوو، تَمہِ سۭتۍ چھِ یِم چِپکان، یِم کیٚمۍ، یِم وُڈوٕنۍ کیٚمۍ آسان، یِم چھِ اَسہِ ٹرٛیپَس چِپکان تہٕ اَمہِ سۭتۍ تہِ چھِ فرق پٮ۪وان واریاہ۔ بیٚیہِ چھِ أسۍ کران وۄنۍ آزٕ یُتھ أسۍ سورُے آرگینِکَسٕے کُن چھُ گوٚمُت، أسۍ چھِ کران، میری گولڈ یِوان چھُ اَسہِ، میری گولڈ چھِ أسۍ لگاوان 16:1۔ اگر أسۍ اکھ لٲن میری گولڈٕچ لاگو تہٕ 16 لاینہٕ لگاوو أسۍ باقٕے، اگر اَسہِ رُوانٛگُن آسہِ، وانٛگُن آسہِ، اَمیُک لگاوو أسۍ باقٕے لاینہٕ۔ یا چھُ اَسہِ یِوان یہِ مسٹٲرڈ، مسٹٲرڈ تہِ چھِ أسۍ ہٮ۪کان لگٲیِتھ، سُہ چھُ اَسہِ لگان مگر بنٛد گوبی، پھوٗل گوبی، تَتھ تہِ چھِ أسۍ ہٮ۪کان لٲگِتھ، یا یِمَن سبزیَن تہِ ہٮ۪کو أسۍ لٲگِتھ۔ یِم چھِ گژھان، یِم ٹھوٗل ترٛاوان چھِ یِم کیٚمۍ، یِم چھِ ترٛاوان یِمنٕے پٮ۪ٹھ، کیٛازِکہِ یِم چھِ زیادٕ اَٹرٛیکٹ گژھان میری گولڈ یا مسٹٲرڈَس کُن۔ سُہ باقٕے یُس مین کرٛاپ آسہِ، سُہ چھُ اَمہِ سۭتۍ بَچان۔ وۄنۍ اگر اَسہِ زیادٕ باسیو، نہ سیٚیہِ چھِ اَسہِ زیادٕ گٔمٕژ یا تھرٛپ چھُ اَسہِ زیادٕ گوٚمُت فیٖلڈَس منٛز، یُس وۄنۍ اَسہِ جوٗنہٕ پٮ۪ٹھ زیادٕ گژھِ، مے جوٗنسٕے تامَتھ چھُ یہِ روزان زیادٕ، تہٕ تَمہِ وِزِ چھُ تۄہہِ اِمِڈاکلوپرِڈ چھُ یِوان، واریاہ دوا چھِ اَسہِ یِوان، یا کلورپایرفاس چھُ یِوان، مگر تَمہِ وِزِ چھُ تۄہہِ خیال تھاوُن، 20 دۄہ گژھن آسٕنۍ نِہٲلۍ لٲگمٕتِس گٔمٕتۍ۔ بیٚیہِ دوٚیِم چیٖز چھُ تۄہہِ اَتھ خیال تھاوُن، نِہالہِ گژھن 20 دۄہ گٔمٕتۍ آسٕنۍ۔ دوٚیِم چیٖز چھُ تۄہہِ خیال تھاوُن، اَمہِ پَتہٕ چھُ 10-15 دۄہَن تامَتھ چھَنہٕ اَسہِ سبزی کنزیوٗم کَرٕنۍ کِہیٖنۍ، یا ہاکہٕ خٲطرٕ اگر أسۍ یہِ چھَکو یا مۄنٛجو خٲطرٕ اگر أسۍ یہِ دوا چھَکو، تیٚلہِ چھُ اَسہِ، وُنہِ چھُ اَسہِ نِوان، وُنہِ چھُ تَتھ ٹایم، نِوان ہٮ۪کَن تَمہِ وِزِ چھٔکِتھ۔ 70 ml چھُ سُہ 100 لیٖٹرَس منٛز ترٛاوان، تَتھ تہِ چھُ 8 ٹُو 10 دۄہ پیارُن۔ وۄنۍ اگر اَسہِ سیٖڈ پرٛوڈَکشَن خٲطرٕ آسہِ، گَنٛڈَس چھُ لَگان یا اَسہِ چھُ باقٕے چیٖز آسان، باقٕے مٮ۪وٕ یا کیبیج آسہِ، کالِفلاوَر، یُس بیٛالہِ خٲطرٕ آسہِ، تَتھ ہٮ۪کو أسۍ کلورپایرفاس چھٔکِتھ، ڈایمِتھیٹ چھٔکِتھ، تَمہِ سۭتۍ گژھِ سُہ مینیج۔ تَتھ چھُنہٕ ویٹِنٛگ پیٖریڈُک پَرواے آسان کینٛہہ۔ یُس کھٮ۪نہٕ خٲطرٕ آسہِ، تَمہِ کِس چھُ اَسہِ ضروٗری 8 ٹُو 10 دۄہ پیارُن پٮ۪وان۔ لیٖف ماینر چھُ بیٛاکھ پیسٹ، یُس لگان چھُ، یُس تُہۍ رٕکھ وٕچھِو اَتھ پٮ۪ٹھ۔ یہِ چھُ اَکھ وُڈوُن کیوٚم، یہِ چھُ اَکھ فلاے۔ یہِ کیٛاہ چھُ کران کٲم؟ یہِ تہِ چھُ ٹھوٗل ترٛاوان أتھۍ پَنہٕ ؤتھرَسٕے پٮ۪ٹھ، اَمہِ پَتہٕ چھِ یہِ پَنہٕ ؤتھرَس منٛز باگ اَژان تہٕ تَتٮ۪تھ تہِ چھُ یہِ پَتہٕ ماین کران أنٛدرٕ۔ اَمہِ خٲطرٕ اگر مسٹٲرڈ چہِ لاینہٕ یِن لاگنہٕ، مسٹٲرڈ یی اَتھ کرٛاپَس یَتھ یَتھ لگان آسہِ، تَمہِ سۭتۍ گژھِ یہِ اَصٕل پٲٹھۍ مینیج۔ بیٚیہِ چھِ أسۍ اَمہِ خٲطرٕ تہِ ٹرٛیپٕس لگاوان۔ ییٚلہِ فلاے درٛایہِ، پَنہٕ ؤتھرَسٕے منٛز چھُ یہِ اَمیُک یُس آسان چھُ کھۄڈٕ کیوٚم، سُہ چھُ پَنہٕ ؤتھرَس أنٛدرَے کھٮ۪وان۔ پَتہٕ ییٚلہِ اَمیُک اَڈَلٹ نیرِ، سُہ چھُ نٮ۪بَر نیران اَڈَلٹ، سُہ چھُ سُہ وُڈان واپَس ٹھوٗل ترٛاونہٕ خٲطرٕ۔ اگر تَمہِ وِزِ اَسہِ ٹرٛیپٕس ٲسۍ باغَس منٛز، سُہ گژھِ تَمہِ وِزِ تَمہِ سۭتۍ مینیج۔ یا اَمہِ خٲطرٕ تہِ چھِ أسۍ یِمَے دوا چھَکان۔ أسۍ ہٮ۪کو اَتھ، یہِ حظ یہِ، ڈایکلوروواس، نِوان یَتھ أسۍ وَنان چھِ، یا کلورپایرفاس ہٮ۪کو أسۍ چھٔکِتھ۔ اگر سیٖڈ پرٛوڈَکشَن خٲطرٕ آسہِ، تیٚلہِ چھِ اَسہِ کلورپایرفاس 1 ml لیٖٹرَس ترٛاوُن۔ اگر نہٕ اَسہِ سیٖڈ پرٛوڈَکشَن خٲطرٕ آسہِ، اگر اَسہِ کنزپشَن خٲطرٕ آسہِ، تیٚلہِ چھِ اَسہِ ڈایکلوروواس 8 ٹُو 10 دۄہ ویٹِنٛگ پیٖریڈ تھاوُن تہٕ تَمہِ پَتہٕ کنزیوٗم کَرُن۔ زٕ ترٛےٚ چیٖز چھِ تۄہہِ مد نظر تھاوٕنۍ ییٚمہِ وِزِ تۄہہِ نِہٲلۍ لاگٕنۍ آسہِ۔ گۄڈٕنیُک ووٚن مےٚ، ہمیشہِ ییٚمہِ وِزِ تۄہہِ نِہٲلۍ چھِ لاگٕنۍ، زٔمیٖن گژھِ پرٛپیر کَرُن گۄڈَے تَتھ منٛز، کیٛازِکہِ یِم کیٚمۍ چھِ آسان، تِمَن ہٕنٛدۍ یِم ریسٹِنٛگ سٹیج چھِ آسان، تِم چھِ آسان زٔمیٖنَس منٛز، تِم گژھن دوٗر۔ بیٚیہِ اگر کینٛہہ بٮ۪مٲرۍ وٮ۪مٲرۍ چھِ آسان، اَکھ زٕ دۄہ چھُ تاپھ لَگان اَتھ، سُہ چھُ گژھان دوٗر۔ ترٛیٚیِم چیٖز، یِم اَسہِ یِم زٔمیٖن أنٛدرِم کیٚمۍ چھِ آسان، تَمہِ خٲطرٕ چھُ تۄہہِ ضروٗری، اگر پیداوار تۄہہِ زیادٕ آسہِ ضوٚرَتھ، تَمہِ خٲطرٕ یا نِہٲلۍ گژھِ نہٕ اَسہِ خراب گژھُن، تَمہِ خٲطرٕ چھُ تۄہہِ کاربوفیوران گۄڈٕنیتھٕے چھَکُن، پَتہٕ تاپھ دیُن، تَمہِ پَتہٕ نِہٲلۍ لاگٕنۍ۔ بیٚیہِ چھُ آب برابر دیُن، ریگوٗلر واٹرِنٛگ چھِ کَرٕنۍ۔ یُس تہِ دوا چھَکُن آسہِ، 20 دۄہ ٹرٛانسپلانٹِنٛگ برٛونٛہہ نہٕ چھَکُن کِہیٖنۍ، 20 دۄہ گژھن گٔمٕتۍ آسٕنۍ تَمہِ پَتہٕ۔ بیٚیہِ گژھن ہمیشہِ باغَس منٛز ٹرٛیپ کرٛاپٕس لگاوٕنۍ۔ مےٚ ووٚن تۄہہِ، میریگولڈ چھِ یِوان اَسہِ سبزیَن منٛز، یا مسٹٲرڈ چھِ أسۍ لاگان، یا بکویٖٹ چھِ لاگان، یا کوریَنڈر چھِ لاگان، یِم گژھن لاگٕنۍ۔ اَتھ پٮ۪ٹھ چھِ ٹھوٗل ووٗل ترٛاوان یِم کیٚمۍ۔ دوستو، یہِ اوس سون أزیُک پروگرام، یَتھ منٛز اَسہِ کوٗشِش کٔر تۄہہِ تام زٔمیٖن، زِراعت تہٕ باقٕے مُنسلِک شعبن مُتعلِق زانکٲری واتناونٕچ، تاکہِ تُہۍ سپدِو مُستفیٖد۔ یوٚدوَے تۄہہِ تہِ کانٛہہ راے، کانٛہہ مشورٕ پروگرام کہِ حوالہٕ اَسہِ تام واتناوُن آسہِ، سُہ ہیٚکِو تُہۍ بذریعہ ای میل اَسہِ تام واتنٲیِتھ۔ سٲنۍ ای میل ایڈریس چھِ ddksrinagar@yahoo.com تہٕ دوٚیِم چھُ ddksrinagar@gmail.com۔ نیران نیران کرو اکھ یاد دہانی دوستو تۄہہِ کہِ تُہۍ ہیٚکِو یہِ پروگرام یوٗٹیوٗبس پٮ۪ٹھ کُنہِ تہِ وِزِ وٕچھِتھ، تِکیازِ یہِ چھُ یوٗٹیوٗبس پٮ۪ٹھ ایویلیبل آسان۔ وٕنکیٚنس یُتُے، انشاءاللہ آیندٕ گژھِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ بِہِو اللہ تعالیٰ ہس حوالہٕ تہٕ دِیِو اَسہِ سارنٕے وٕنکیٚنس اجازت۔ السلام علیکم۔